پہچان والا وہ ہے، ییٚمِس مول تہٕ موج نظر ترٛایہِ، پتہٕ دَپٮ۪س، "مولا، أمِس کر عمرِ برکت۔" جنت کے سارے عبادت گزار متمنی ہے، لیکن جنت دپان، ماجہِ کوتاہ وقار، مےٚ چھِ اَندٮ۪ن کھورن تلٕے جاے۔ اپنے باپ کو ان پڑھ مت گمان کر لینا۔ پنٕنۍ موج باسی، أمِس چھُنہٕ چانہِ معیار کلام تگان، ژٕ چھُے نظر انداز کران۔ اپنی ماں کو چھوٹا سمجھنے والے سن لے، اپنے باپ کو ان پڑھ گنوار کہنے والے سن لے، ان پڑھ سمجھنے والے سن لے، تو اس وقت ڈاکٹر بن جاتا ہے جس وقت تمہیں اپنے باپ کی تعظیم آ جاتی ہے۔ ژٕ چھُکھ تَمہِ گٔڑِ ٹیٖچر بنان، ییٚمہِ گٔڑِ ژےٚ پنُن مول چھُے اَتھِ یِوان۔ ژٕ چھُکھ تَمہِ گٔڑِ اُستاد بنان، ییٚمہِ گٔڑِ ژےٚ مٲلۍ سُنٛد نیٚچوٗ چھُے بنُن تگان۔ ژٕ چھُکھ تَمہِ گٔڑِ لیکچرر بنان، ییٚمہِ گٔڑِ ژےٚ ماجہِ ہُنٛد ادب چھُے بجا اَنُن تگان۔ جب تک تمہارے پاس یہ چیزیں نہیں ہوگی، خدا کی قسم، تب تک تم دنیا میں جس بھی عہدے پر ہوں گے، تمہارا کوئی وقار نہیں، تمہاری کوئی شان نہیں۔ شان والا وہ ہے، ییٚمِس مول تہٕ موج نظر ترٛایہِ، پتہٕ دَپٮ۪س، "مولا، أمِس کر عمرِ برکت۔" یہ نہیں کہ اورٕ آو نیٚچوٗ، ییٚلہِ اولاد چھُ زٮ۪وان، مول چھا مِٹھٲے بٲگراوان؟ وَنُس بَڑِ۔ جوانو، مذاق ییٚتہِ نہٕ باسِوٕ۔ اَسہِ چھُ باسان، کیٛازِ حُسنُک فریفتہٕ کیٛاہ وۄنۍ؟ ییٚمۍ خاندارِنۍ گرٕ أنۍ، حسن و جمال کا پیکر اسے سمجھ کے نہ باپ نظر آتا ہے، نہ ماں نظر آتی ہے۔ عزیزو، لیکن یہ آپ کی بیوی حسن و جمال کا پیکر نہیں ہے۔ اپنی ماں کو دیکھو، اپنی ماں کو دیکھو، یہ ماں وہ وقار، وہ شان بلندی رکھتی ہے۔ جنت کے سارے متلاشی ہیں، جنت کی جگہ تیرے ماں کی قدموں کے نیچے ہے جوانو۔ جنت کے سارے عبادت گزار متمنی ہے، لیکن جنت دپان، ماجہِ کوتاہ وقار، مےٚ چھِ اَندٮ۪ن کھورن تلٕے جاے۔ عزیزو، حضور علیہ الصلوۃ والسلام فرمو، "ہما جنتک و نارک"، یِہوٚے مول تہٕ موج تُہنٛدِ باپتھ جنت تہِ تہٕ، بڑِ ؤنِو، بڑِ ؤنِو، یِہوٚے مول تہٕ موج تُہنٛدِ باپتھ جنت تہِ، یِہوٚے جہنم تہِ۔ تگی کماوُن جنت تہِ چھُے گرس منٛزٕے، تگی نہٕ کماوُن تہٕ جہنم تہِ، جہنم تہِ۔ تھوڑا گٔژھِو بیدار۔ دوستانِ محترم، میانیو عزیزو، میانیو جوانو، پایہِ بڑ نبی علیہ السلام سٕنٛدیو غلامو، کیٛاہ فرماوان رحمتُک نبی علیہ الصلوۃ والسلام؟ فرماوان، ییٚلہِ خاندارنہِ ہٕنٛدِس کلامس ترجیح دِوان وول نیٚچوٗ بنہِ، ییٚلہِ خاندارنہِ ہٕنٛدِس کلامس، ماجہِ ہٕنٛدِس کلامس پٮ۪ٹھ نیٚچوٗ ترجیح دی، جب وہ دور آ جائے گا، اپنی بیوی کا سنا جائے گا، اپنی ماں کی کوئی قدر نہیں ہوگی، اپنی ماں کی کوئی بات نہیں سنی جائے گی۔ اہن حض، میانہِ نبی علیہ الصلوۃ والسلام، تَمہِ دۄہ کیٛاہ گژھِ؟ حضور فرمو علیہ السلام، فرمو، بس حال یہ ہوگا، تِم بٮ۪مارِ وۄتھن، تِم وبا وۄتھن، نہ آسن تۄہہِ تِم وٕچھمٕتۍ، نہ تُہنٛدیو والدینو، نہ آسن تُہنٛدیو جدو اجدادو تِم بٮ۪مارِ وٕچھمٕژن، تِم وبا وٕچھمٕتٮ۪ن، یِم زن تَمہِ گڑِ وۄتھن، ییٚلہِ ماجہِ ہُنٛد یی ترٛاونہٕ تہٕ خاندارنہِ ہُنٛد بوزنہٕ۔ آج وہ دور آ پہنچا ہے میانیو جوانو، آز چھِ تِم بٮ۪مارِ، انسان دپان، اما یہِ کیٛاہ دلیل گٔے؟ خدا کی قسم، اچانک انسان کتھ آسان کران، وۄنۍ کوٚر ٹیسٹ، سُہ دۄہ ڈاکٹر دپان علاجی چھُنہٕ۔ ڈاکٹر دپان علاجی چھُنہٕ۔ ہاے، وُنے اوس تٔمِس، کیٛاہ دلیل گٔے؟ ڈاکٹر دپان اتھ چھُ دٲدِس یوٗتاہ ٹائم گوٚو، پتہٕ گوٚو یہِ بہانہٕ، پتہٕ یہِ بہانہٕ۔ لیکن جب ماں کا نہیں سنا جائے گا، اپنی بیوی کے کلام کو جس وقت ترجیح دی جائے گی، آقا علیہ الصلوۃ والسلام نے فرمایا، بس وہ دور ہوگا، تِم بٮ۪مارِ وۄتھن، تِم وبا وۄتھن، نہ آسہِ تۄہہِ تِمن بٮ۪مارٮ۪ن وبان ہٕنٛز زان، اور نہ آسہِ تُہنٛدٮ۪ن والدینن، جدن اجدادن تِمن ہٕنٛز زان۔ بس وٕچھِو جوانو، آز چھُ شُگر تہٕ سارنٕے۔ کم کلی۔ یہِ اوس نہٕ کُنی یِوان لبنہٕ 10 ؤری برونٛٹھ، 20 ؤری برونٛٹھ اوس نہٕ کُنی جاے۔ آز بلڈ پریشر تہٕ سارنٕے۔ اللہ، اتھ تہِ گوٚو کم قلیل ٹایم چلان۔ آز چھُ وۄنۍ اکثر کولیسٹرال، نہ جانے کم بٮ۪مارِ۔ اللہ تعالیٰ بچٲوِن، اللہ تعالیٰ بچٲوِن یِمو بٮ۪ماریو۔ اَسہِ بنٲیِن پرٕنۍ تہٕ پننِس محبوب سٕنٛدۍ وفادار، پننٮ۪ن والدین ہٕنٛدۍ فرما بردار۔